ذی عزت باوقار بزرگو، نوجوان دوستو، تہٕ موضوع چھُ درس بندگی اور فتوح الغیب شریف۔ امہِ حوالہٕ مختصر تہٕ جامع کلمات۔ اللہ تبارک و تعالیٰ چھُ سورہ ذاریاتس اندر ارشاد فرماوان، بسم الله الرحمن الرحيم، وما خلقت الجن والإنس إلا ليعبدون۔ مےٚ ہسا کٔرۍ جِن تہٕ انسان پٲدٕ، مگر مقصد چھُ یِہنٛدِس تخلیٖقس اندر کہِ وجہ تخلیٖق چھُ یِہُنٛد، یِم کرن عبادت ذات پاک حضرت اللہ۔ یعنی Allah Almighty says, "I have created jinn as well as human being only for one purpose, that they will worship Almighty Allah." میں نے جنوں اور انسانوں کو اسی لیے پیدا کیا ہے کہ یِم کرن دنیاہس منٛز عبادت ذات پاک حضرت۔ متعدد مقاماتن پٮ۪ٹھ چھُ قرآن مجیدس اندر پروردگار اسہِ امہِ عبادتُک تلقین تہٕ حکم کران کہ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ حضورو کوٚر بیان صلی اللہ علیہ وسلم، اکہِ روایتُک مفہوٗمٕے یوت کر بہٕ عرض، فرموکھ، یُس فتنہٕ کِس زمانس منٛز عبادت کرِ، ؤنِو، یُس فتنہٕ کِس زمانس منٛز، جب ہر طرف سے فتنے ہوں گے، دائیں بائیں آگے پیچھے تمہیں فتنے نظر آئیں گے، حضورو فرمو، "کہجرۃ الی"، اگر اتھ زمانس منٛز أمۍ انسانن عبادت کٔر، تیوٗتاہ اجر چھُ زن کوٚرُن میٲنِس ذاتس کُن ہجرت۔ ییٚلہِ فتنہٕ آسن، یُس دور از چلان چھُ، دائیں بائیں ہمیں ہر سو فتنے ہی نظر آتے ہیں، لیکن یُس جوان، یُس بزرگ اتھ فتنہٕ کِس دورس منٛز پنُن پان فارغ کرِ اللہ تعالیٰ سٕنٛدِ عبادت خٲطرٕ، حضورو دِژٕس بشارت، مےٚ کُن ہجرت کرنُک ثواب لیکھی نامہ اعمال ذات پاک حضرت۔ اب پار نظر دوڑاؤ، لوگ مختلف لہو لعب میں ہمیں نظر آتے ہیں، لیکن یہ مٹھی بھر جماعت کوٚر پنُن پان فارغ، یتھ مجلس منٛز کٔرٕکھ دٲخل پنُن پان عبادت کِس رنگس اندر۔ حضورو دِژٕکھ بشارت، دوٚپُن، ژےٚ کٔرٕتھ پنُن پان ییٚمہِ کامہِ خٲطرٕ فارغ، خداے سٕنٛدِ عبادت خٲطرٕ، ژےٚ ہسا چھُے نبیَس کُن ہجرت کرنُک ثواب۔ حدیثوں میں جا بجا ہمیں اس بات کا تذکرہ ملتا ہے کہ انسانس چھےٚ زندگی کرٕنۍ فنا اللہ تعالیٰ سٕنٛدِس عبادتس منٛز۔ ؤنِو بڑِ، اللہ تعالیٰ سٕنٛدِس۔ اور اسی بات کا تذکرہ ہمیں غوث پاک علی رحمت و رضوان کے ملفوظات میں بھی جا بجا ملتا ہے۔ چاہے أسۍ غوث پاکن ہٕنٛز فتح الربانی پرو، چاہے أسۍ فتوح الغیب پرو، چاہے أسۍ باقی کانٛہہ تہِ غوث پاکن ہٕنٛز کتاب پرو، ہمیں ہر کسی کتاب میں، غوث پاک کی لکھی ہوئی کتاب میں یا ان کے ملفوظات میں عبادت کا ہی درس دیا جا رہا ہے۔ پرٹیکولرلی کرو أسۍ وٕنکیٚنس کتھ امہِ کتابہِ ہٕنٛز یتھ ناو چھُ فتوح الغیب۔ ؤنِو بڑِ مےٚ سۭتۍ۔ نہ، بڑِ بڑِ ؤنِو کیٛاہ؟ فتوح الغیب۔ غوث پاک ییٚمہِ ساتن وعظ و تبلیغ کرنہٕ خٲطرٕ درٛاے، یِمن آیہِ بشارتہٕ دِنہٕ حضوٗرن ہٕنٛدِ دربار منٛز، امہِ پتہٕ درٛاے یِم وعظ و تبلیغ کرنہٕ خٲطرٕ۔ پتہٕ اوس یِہنٛدِ وعظ و تبلیغُک عالم یہِ، بغدادٕچ جامع مسجد ہٕنٛز زٔمیٖن تہِ پیٚیہِ کم۔ بڑِ ؤنِو سبحان اللہ۔ اتنے لوگ آ گئے۔ پھر غوث پاک نے بغداد کی عیدگاہ میں بیان شروع کیا۔ بغدادٕچ عیدگاہٕچ زٔمیٖن تہِ پیٚیہِ کم۔ پتہٕ ٲسۍ وسیع صحراون منٛز بیان کران پیرانِ پیر شیخ سید شاہ عبدالقادر۔ یتھ محفلہِ منٛز 70,000-70,000 لُکھ ٲسۍ آسان حٲضِر۔ اور کانٛہہ مایکروفون اوس نہٕ آسان کینٛہہ۔ فرماوان، ییٚمہِ آیہِ گۄڈٕنیُک نفر اوس بیان بوزان، اَمے آیہِ اوس پٔتِم لاسٹ نفر تہِ غوث پاکن ہُنٛد کلام آسان بوزان۔ یۄس غوث پاکن ہٕنٛز بٔڑ کرامت۔ 400 نفر ٲسۍ یِوان، یِم ٲسۍ لیکھان کیٛاہ نیرِ از زبانِ مبارک پیرانِ پیر شیخ سید عبدالقادر۔ یہ لکھتے رہتے تھے۔ 400 نفر، یِمن ٲسۍ قلم، دوات، کاغذ آسان سۭتۍ۔ امہِ پتہٕ ٲسۍ لیکھان کُس خطاب دی غوث الاعظم۔ یِمے خطاب وٲتۍ اسہِ نِش فیوض یزدانی یا فتح الربان چہِ شکلہِ اندر۔ یِمے خطاب وٲتۍ اسہِ نِش فتوح الغیب چہِ شکلہِ اندر۔ یتھ فتوح الغیبس اندر قریباً 60 بیان چھِ قلم بند آمٕتۍ کرنہٕ۔ یِم بیان کٔرۍ پیرانِ پیر شیخ سید عبدالقادر۔ تہٕ اَمِکُے کرٕ بہٕ کرٛکس بیان، مختصر تہٕ جامع کینٛہہ کلمات عرض، کیازِ موضوع چھُ یِہوٚے کہِ کیٛاہ فرماوان چھُ یتھ منٛز بندگی حوالہٕ حضرت غوث الاعظم دستگیر۔ تُہۍ چھِوا بوزنہٕ خٲطرٕ تیار؟ یہِ چھُ تھوڑا مُشکِل موضوع، مگر تُہۍ اگر ہُشیار روٗزِو، تۄہہِ لگہِ مزٕ تہِ، بیٚیہِ لگہِ عمرِ بکار۔ تَلہ بڑِ ؤنِو سبحان اللہ۔ محبت سان ون۔ گۄڈٕ کٔرِو تُہۍ یہِ پننِس پانس اندر کیفیت پٲدٕ کہِ ییٚلہِ غوث پاک ٲسۍ یہِ بیان کران، لُکھ ٲسۍ أڑۍ پلو ژٹان، أڑۍ ٲسۍ کلہٕ پھاٹواوان، حتیٰ کہِ چھُ لیکھِتھ کِتابن منٛز ساسہٕ بوٚدُے نفر ٲسۍ اِہنٛزو مجلسو منٛز انتقال کران۔ امہِ آیہِ اوس غوث پاکن ہٕنٛدِ وعظ و تبلیغُک اثر آسان۔ سُے وعظ و تبلیغٕکۍ کینٛہہ نۄقطہٕ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان۔ کُس کُس بوزنہٕ خٲطرٕ تیار؟ سُہ ونہِ بڑِ اکہِ لٹہِ انشاءاللہ۔ بس اسی پہ ہم بات کریں گے۔ لیکن فرسٹ آف آل، you have to create that particular conscious when the Ghaus al-Azam was delivering these type of speeches in the fields of Baghdad. لوگ بے ہوش اور حواس بن جاتے تھے۔ لُکن اوس روحی انتقال، پرواز کٔرِتھ گژھان۔ ییٚمہِ ساتہٕ بیان اوس کران شیخ سید عبدالقادر، کرٛیکھ آسہٕ ژلان نیٖرِتھ، ودُن اوس گژھان محفِلہِ منٛز، پلو ٲسۍ أڑۍ ژٹان۔ امہِ آیہِ اوس جلال، امہِ آیہِ اوس جلالٕچ کیفیت طاری گژھان سٲرسٕے محفِلہِ اندر۔ ییٚلہِ وۄنۍ غوث پاک اوس فرماوان، لوگو، وُنیُک تام اوسُس بہٕ تۄہہِ کال کران بیان، وۄنۍ کرٕ بہٕ حال بیان۔ وۄنۍ کرٕ بہٕ حال بیان۔ فرماوان مصنفین، ساسہٕ بٔدی لُکھ ٲسۍ أمۍ سٕنٛزِ مجلس منٛز امے ساتن اسلام قبول کران۔ تلہ بڑِ ون سبحان اللہ۔ امی فتوح الغیبُک کینٛہہ نُقطہٕ کرو أسۍ اختصارنٕے عرض۔ تۄہہِ آوا امیُک انٹروڈکشن سمجھ؟ یہِ چھَنہٕ غوث پاکو پانہٕ لیٚچھمٕژ، یہِ چھےٚ لیٚچھمٕژ تٔمۍ سٕنٛدیو شاگردو۔ تِم ٲسۍ بیان کران، ہُم ٲسۍ لیکھان۔ قریباً چھِ کم و بیش 60 وعظ یتھ کتابہِ منٛز دستگیر صٲبٕنۍ۔ کۭتیاہ؟ زٕ ژور نۄقطہٕ کرو أسۍ امے منٛز بیان۔ غوث الاعظم دستگیر رحمت اللہ علیہ فرماوان، لا بد لكل مؤمن في سائر أحواله من ثلاثة أشياء، أمر يمتثله ونهي يجتنبه وقدر يرضى به۔ غوث الاعظم دستگیر رحمت اللہ علیہ فرماوان، دوٚپُن، پرٛٮ۪تھ کٲنٛسہِ مومنس پٮ۪ٹھ چھُ لٲزم، یہِ گژھِ ترٛےٚ چیٖز پننِس پانس پٮ۪ٹھ لٲزم کرُن۔ کٔژ؟ بڑِ ون کٔژ؟ ہر ایک مومن کے لیے ضروری ہے، پرٛٮ۪تھ کٲنٛسہِ مومنس چھُ ضروٗری، ترٛےٚ چیٖز گژھِ پننِس پانس پٮ۪ٹھ لٲزم کرُن۔ غوث پاک کیٛاہ فرماوان؟ گۄڈٕنیُک فرماوان، أمر يمتثله۔ گۄڈٕنیُکُے چیٖز کیٛاہ گوٚو؟ یُس أمِس حُکُم کوٚر پروردگار عالمیٖنن، یُس فرمانِ خدا چھُ، اتھ فرمانس پٮ۪ٹھ گژھِ عمل۔ جو کچھ اللہ نے کہا، پروردگارن فرموو نے یہِ کر، یہِ چھُے کرُن۔ پروردگارن فرموو نے نماز پر، یہِ چھے پرٕنۍ، روزٕ تھاو، یہِ چھے تھاوٕنۍ، والدینن ہٕنٛز فرما بردٲری کر، یہِ چھُے کرُن، حج کر، یہِ چھُے کرُن۔ یہِ کینٛژھا غوث پاک ژےٚ فرماو، یہِ کینٛژھا ژےٚ خداین حُکم کوٚرُے، اتھ حُکمس چھُے ژےٚ عملی جامہٕ۔ پرٛٮ۪تھ کٲنٛسہِ مومنس لٲزم گۄڈٕنیُک چیٖز، یہِ کینٛژھا خداین کیٛاہ کوٚر؟ حُکم۔ ؤنِو کیٛاہ کوٚرُن؟ اتھ حُکمس کیٛاہ چھُ کرُن؟ تعمیٖل۔ مومنس خٲطرٕ چھُ لٲزم۔ جو کچھ اللہ نے کہا، خداین فرموو نے ژےٚ یہِ کر تہٕ یہِ کرُن، نماز پر تہٕ یہِ پرٕنۍ، پردٕ کر تہٕ یہِ کرُن، حج کر تہٕ یہِ کرُن، پوٚز ون تہٕ یہِ ونُن، حلال کماو، حلال ون تہٕ حلال بوز، یہِ حلال کماوُن۔ جو کچھ تمہیں اللہ نے کہا، اس کا تعمیل کرنا، یہ مومن کے لیے پہلا چیز ہے جو اس پہ ضروری ہے۔ یُس أمِس کیٛاہ چھُ؟ بڑِ ون کیٛاہ چھُ؟ دوٚیِم آو فرمانہٕ، "ونہی یجتنب"، پروردگارن ییٚمہِ نِش ژٕ پتھ روٚٹُکھ۔ کیٛاہ کوٚرنکھ؟ امہِ نِش پنُن پان پتھ رٹُن۔ یہِ چھُ مومنس دوٚیِم چیٖز یُس لٲزِم چھُ۔ یہِ کینٛژھا أمِس پروردگارن ووٚن، امہِ نِش رُکاو، پنُن پان رٹھ پتھ، امہِ نِش پتھ رٹُن، یہ دوسرا چیز ہے۔ ترٛیٚیِم کیٛاہ فرماونہٕ؟ "وقدر یرضی بہ"، بیٚیہِ یُس خۄدایَن تقدیٖر ژےٚ لیوٚکھُے۔ کیٛاہ؟ خۄدایَن یُس ژےٚ تقدیٖر، اَتھ تقدیٖرَس پٮ۪ٹھ روز رٲضۍ۔ کیٛاہ روز؟ بڑِ وَن، کیٛاہ روز؟ کٔژ چیٖز آیہِ؟ گۄڈٕنیُک، خۄداے سٕنٛدِس حُکمَس۔ دوٚیِم، خۄدایَن یہِ ممانعت کٔر، تَمہِ نِش پَنُن پان پَتھ۔ ترٛیٚیِم، یہِ کینٛژھا ژےٚ تقدیٖرَس سۭتۍ لیکھنہٕ، اَتھ تقدیٖرَس پٮ۪ٹھ رٲضی روزُن۔ گِلہٕ شِکوٕ نہٕ کرُن کینٛہہ، کُفریہ کلمات نہٕ زبانہِ منٛز کڑٕنۍ کینٛہہ۔ یہِ کینٛژھا چٲنِس تقدیٖرَس پروردگار عالمیٖنَن لیوٚکھ، تَتھ پٮ۪ٹھ رٲضی روزُن، یعنی یورٕ گژھکھ نہٕ ژٕ واے تہٕ آے کرُن کینٛہہ۔ یہِ ژےٚ پروردگارن تقدیٖرس لیوٚکھُے، اَتھ پٮ۪ٹھ رٲضی برضا روزُن۔ یہِ چھُ ترٛیٚیِم چیٖز یُس مومنس پٮ۪ٹھ لٲزِم چھُ۔ فرماوان، اَمہِ پتن گژھِ چٲنۍ مثال تِژھٕے آسٕنۍ، یِتھ پٲٹھۍ شیٖر خار بچہٕ سٕنٛز مثال چھےٚ ماجہِ ہٕنٛدٮ۪ن اتھن منٛز آسان۔ یہِ شیٖر خار بچہٕ یُس دۄد چٮ۪وان بچہٕ آسہِ، یتھ حالتس منٛز أمِس موج تھایہِ، بیٛاکھ مثال غوث پاک فرماوان، دپان بیٛاکھ مثال چھِ یہِ، یِتھ پٲٹھۍ مردٕ چھُ آسان غسل دِوان والٮ۪ن ہٕنٛدٮ۪ن اتھن منٛز، یِتھے پٲٹھۍ روز ژٕ پروردگار سٕنٛدِس دستِ قۄدرتس منٛز۔ لولہٕ وَن سبحان اللہ۔ ہاے، ہُہ کیٛازِ چھُم نہٕ؟ ہاے، یہِ کیٛازِ چھُم نہٕ؟ وہ نہیں ملا، یہ نہیں ملا۔ دوٚپُن، ژٕ نیر اَمہِ منٛز نٮ۪بر۔ ژٕ روز خۄداے سٕنٛدِس لیکھمٕتِس تقدیٖرس پٮ۪ٹھ رٲضۍ۔ ییٚلہِ ژٕ رٲضۍ روزکھ، چٲنۍ مثال گژھِ تِژھ آسٕنۍ، یِتھ پٲٹھۍ مردٕ چھُ آسان سرٛانہٕ پچہِ پٮ۪ٹھ، دٔچھُن کُن تُلنس نٔر، دٔچھنی کھووُر کُن تُلنس نٔر، ییٚتھی لرِ کُن پھیرناونس، تٔتھۍ لرِ چھُ پھیران۔ فرماوان غوث پاک، ژٕ تہِ روز پروردگار سٕنٛدِس دستِ قۄدرتس منٛز تِتھے پٲٹھۍ۔ ییٚمہِ لرِ ژےٚ پروردگار یژھی تُلُن، بس ژٕ تہِ گژھکھ تَمے لرِ پھیرُن۔ یورٕ گژھکھ نہٕ ژٕ کتھ کرُن۔ اگر ژٕ یورٕ کتھ کٔرٕتھ، ژےٚ کوٚرُتھ خۄداے سٕنٛدِس تقدیٖرس انکار۔ اگر ژےٚ دوٚپُتھ، ہاے، وہ نہیں ملا، یہ نہیں ملا، وۄنۍ گوٚژھُم ہُہ دولت تہٕ یہِ دولت آسٕنۍ، تیٚلہِ کوٚر ژےٚ خۄداے سٕنٛدِس تقدیٖرس انکار۔ تیٚلہِ کیٛاہ چھُ لٲزِم؟ جو کچھ اللہ نے آپ کے نصیب میں لکھا ہے، مرد سٕنٛدۍ پٲٹھۍ گژھکھ ژٕ اتھ تقدیٖرس پٮ۪ٹھ کیٛاہ آسُن؟ رٲضۍ۔ کیٛاہ گژھُن آسُن؟ رٲضۍ گژھکھ اتھ حالتس اندر آسُن۔ فرماوان دوٚیِم چیٖز کیٛاہ بیان کرنہٕ؟ فرمون وۄنۍ سوزُکھ پروردگارن دُنیاہس منٛز، مگر یاد تھٲیزِ دُنیا چھُے نہٕ لہو لعبٕچ جایا کینٛہہ۔ دُنیا چھُے نہٕ ژٕ کرکھ کھیل تماشن منٛز پنُن پان صرف۔ اس چیز کے لیے دنیا میں آپ کو اللہ نے نہیں بھیجا ہے۔ بوز غوث پاکن کُس واز پوٚرُے میانہِ دستگیر سٕنٛدِ غلام تہٕ مُریٖد۔ فرمون کن فی الدنیا اذا رأیت غض بصرک عن زینتها۔ دوٚپُن، ژٕ سوزُکھ پروردگارن دُنیاہس منٛز۔ کتھ منٛز؟ دوٚپُن، مگر دُنیاہس منٛز وٕچھکھ ژٕ زیب و زینت، دُنیاہس منٛز وٕچھکھ ژٕ جمال، دُنیاہس منٛز وٕچھکھ ژٕ خوشنما چیٖزن ہٕنٛز پننِس پانس اندر سۄ جاذبیت۔ دوٚپُن، لیکن یِم سٲری چیٖز ییٚلہِ ژٕ وٕچھکھ، ژٕ کیٛاہ کرکھ؟ رأیتها غض بصرک، پننہِ أچھ ٲسۍ بۄن کُن جُکاوان۔ کیٛاہ؟ بڑِ ؤنِو، پننہِ أچھ ٲسۍ بۄن کُن جُکاوان۔ ژٕ وٕچھکھ زیب و زینت، ژٕ وٕچھکھ لُکن ہٕنٛدۍ محل خان، ژٕ وٕچھکھ بجہِ بجہِ بنگلہٕ تہٕ بجہِ بجہِ گاڑِ۔ غوث پاک فرماوان، ژٕ کیٛاہ کٲم کٔرزِ؟ ژٕ کٔرزِ غض بصرک عن زینتها۔ پننہِ نظرٕ تُلزٮ۪ن دُنیہکِس اتھ زیٖنتس کُن، اتھ کُن کٔرزٮ۪ن کل کینٛہہ، اُکُن کٔرزٮ۪ن نظر کینٛہہ۔ فرمووُن، اللہ اکبر۔ واسدد على أنفك بما يفوح من رواح شهواتها۔ دوٚپُن، پنٕنۍ نس تہِ کٔرزِ بند، یُتھ نہٕ دُنیہٕچ یہِ مٔکٕر خوشبو ژٕ محسوٗس کرکھ۔ یا چھُنہٕ مےٚ تگان ونُن، نتہٕ چھُنہٕ تۄہہِ بوزُن تگان۔ یِم چھِ معرفتٕکۍ کلام۔ ون بڑِ کیٛاہ چھِ؟ یِم لگنو عمرِ بکار، عمرِ بکار، اگر تُہۍ توجہ تھٲیِو۔ دوٚپُن، دُنیاہس منٛز وٕچھکھ ژٕ جمال، زیٖنت، ہر طرف گژھی ژےٚ زیٖنت نظرِ، مگر چٲنۍ حالت کیٛاہ گژھِ آسٕنۍ؟ دوٚپُن، ژٕ تُلزٮ۪ن اوکُن نظرٕے۔ کیٛاہ؟ حوروں کو شکایت ہے، کم آویزاں ہے مومن۔ زیٖنت وٕچھکھ، جمال وٕچھکھ، بنگلہٕ وٕچھکھ، گاڑِ وٕچھکھ، لیکن ژٕ گژھکھ یوٗتاہ مردِ خۄدا آسُن، ژٕ گژھکھ نہٕ اوکُن نظر تُلٕنۍ کِہیٖنۍ۔ دوٚپُن، پنٕنۍ نس کٔرزِ بند، یُتھ نہٕ ژٕ دُنیہٕچ خوشبو تہِ محسوٗس کرکھ، دُنیہٕچ خوشبو تہِ محسوٗس کرکھ کِہیٖنۍ۔ فرماوان، اللہ اکبر۔ ولذاتها لتنجو منها ومن آفاتها ويصل إليك قسمك منها۔ فرماوان، اگر ژےٚ منٛز یہِ حالت پٲدٕ گٔے، ون بڑِ، یہِ حالت پٲدٕ کیٛاہ؟ اکھ بچاوکھ أچھ پنٕنۍ، کیٛاہ بچاوکھ؟ بیٛاکھ بچاوکھ نس، یعنی خوشبو تہِ کرکھ نہٕ دُنیہٕچ محسوٗس۔ فرماوان، ییٚلہِ ژٕ یہِ حالت پٲدٕ کرکھ، میانہِ پیٖرٕ، مےٚ کیٛاہ میلہِ؟ دوٚپُن، اللہ اکبر، تمام آفاتِ دُنیاہو نِش کٔری ژےٚ پروردگار نجات عطا۔ أسۍ چھِ مُلٲزِم، أسۍ چھِ کارٕبٲرۍ، أسۍ چھِ تٲجِر، مگر پوٚز ؤنۍزیو، اگر کرور رۄپیہِ تہِ زینہِ، سکوٗن چھُسا میلان؟ نجات چھُسا یِمو پریشٲنیو نِش میلان؟ کیٛازِ نہٕ؟ یِم فرماوان غوث پاک، دوٚپُن، یہِ میلی ژےٚ تَمے ساتن، ییٚمہِ ساتہٕ ژٕ أچھ تہِ کرکھ بنٛد، دُنیہکِس شوقس منٛز وٕچھکھ نہٕ دُنیا، دُنیہٕچ خوشبو تہِ کرکھ نہٕ محسوٗس کینٛہہ۔ یعنی ژٕ گژھکھ یِمو چیٖزو نِش پنُن پان منقطع۔ یِم وۄتھن بیت المال خٲطرٕ جمع کرنہٕ خٲطرٕ، اتھ کرو معاونت۔ اللہ تعالیٰ کرِ سانٮ۪ن خانن تہِ معاونت انشاءاللہ۔ اتھ کٔرِو سٲری بھرپوٗر معاونت۔ پروردگارا، یس یہِ نیک حاجت تس تہِ روا، یس یہِ نیک مقصد تس تہِ روا۔ أتھۍ فرمو علامہ اقبال رحمۃ اللہ، دوٚپُن، تو شاہیں ہے، پرواز ہے کام تیرا، تیرے آگے جہاں اور بھی ہے۔ دوٚپُن، اے طاہرِ لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ اگر ژٕ فارچوٗنرن تہٕ BMW یَس پتہٕ پتہٕ لوٚگُکھ نا، دوٚپُن، چٲنِس پروازس اندر چھِ امہِ سۭتۍ کمی یِوان۔ اگر ژٕ دُنیہکٮ۪ن اعلیٰ منصب حٲصِل کرنس پتہٕ پتہٕ لوٚگُکھ، دوٚپُن، چٲنِس پرواز چھِ، ژٕ چھُکھ نہٕ پروردگارن خٲلی ییٚمہِ دُنیا خٲطرٕ بنوومُت کینٛہہ۔ ژٕ کر خیال کہِ ژےٚ منٛز کیٛاہ چھُ پروردگارن ترٛوومُت۔ یُس ژےٚ منٛز چھُ پروردگارن امر ترٛوومُت، نہ چھُ سُہ عالمِ دُنیاہُک، نہ چھُ سُہ عالمِ آسمانُک، نہ چھُ نباتاتُک، نہ چھُ جماداتُک۔ تتھ فرمووُن، الروح من حکم امر ربی۔ دوٚپُن، روح یُس مےٚ ژےٚ اندر ترٛوو، سُہ چھُ عالمِ امرٕچ شے، یعنی جہاں پہ جبریل کی بھی رسائی نہیں ہے۔ تمہِ عالمٕچ قوت تہٕ عنصر چھُ ژےٚ اندر مےٚ ترٛوومُت۔ دوٚپُن، ییٚمہِ ساتہٕ ژٕ دُنیہکٮ۪ن گاڑٮ۪ن پتہٕ پتہٕ لوٚگُکھ، تماشن پتہٕ پتہٕ لوٚگُکھ، بینک بیلنس پتہٕ پتہٕ لوٚگُکھ، دوٚپُن، یۄس ژےٚ پرواز اتھ عالمس تام ٲسٕے کرٕنۍ، یہِ پرواز چھے نہٕ ژےٚ ہٮ۪کان حٲصِل گٔژھِتھ۔ اوے دوٚپُن، اے طاہرِ لاہوتی، اس رزق سے موت اچھی۔ رشوت سۭتۍ یی اتھ پروازِ منٛز کمی، حرام سۭتۍ یی اتھ پروازِ منٛز کمی، قبضہٕ سۭتۍ یی اتھ پروازِ منٛز کمی، غلط کامیو سۭتۍ یی اتھ پروازِ منٛز کمی۔ اگر ژٕ یژھان چھُکھ یہِ پرواز گٔژھ مےٚ مسلسل روزٕنۍ، تیٚلہِ کیٛاہ چھُے کرُن؟ تیٚلہِ کر پننہِ نظرٕ بنٛد، دُنیہکِس شوقس منٛز مہ گژھ گرفتار، دُنیہکِس محبتس منٛز مہ گژھ گرفتار۔ اللہ اکبر، حتیٰ کہ پننہِ نس تہِ کر بنٛد، یُتھ نہٕ ژےٚ دُنیہکہِ امہِ بدبووٕچ بدبو تہِ محسوٗس گژھی کِہیٖنۍ۔ ؤنِو بڑِ اکہِ لٹہِ، یا رسول اللہ۔ محبت سان ون، یا رسول اللہ۔ بیٚیہِ ون اکہِ لٹہِ بڑِ، یا رسول اللہ۔ قرآن مجیدن کوٚر أتھۍ بیان۔ دوٚپُن، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون۔ دوٚپُن، اے اِنسانو، دُنیاہَس منٛز آوُکھ، مگر چون مال تہٕ چون عیال، یا تھٲوٕے پروردگارن آزمٲیش۔ کیٛاہ تھٲونَے؟ یہِ تھٲونَے آزمٲیش۔ اگر ژےٚ أمۍ آزمٲیشہِ دوٗر کوٚرُکھ خۄداے سٕنٛدِ ذِکرِ نِش، فَأُولَٰئِكَ هُمُ الْخَاسِرُونَ، تیٚلہِ کٔرۍ زِ خیال، ژٕ چھُکھ خسار تُلن والیو منٛز۔ کیٛاہ چھُکھ؟ علمدار سٕنٛد دۄہ ٲسۍ کینٛہہ دۄہ برونٛہہ أسۍ مناوان۔ یُس علمدار کیمو ژاو گۄپھِ اندر، کتھ اندر؟ أتی ترٛووُن گرٕ بار تہِ، مول موج، اہل و عیال ترٛووُن۔ موج ییٚلہِ آیس سٔدرٕ موج، دوٚپنس، "گوٚبرٕ ولہٕ، میانہِ دۄدُک کر توتہِ حق ادا۔" دپان علمدارن دِژ لبہِ اشارے یوتن، لبہِ منٛز گوٚو دۄد جٲری۔ دوٚپنس، "موجی، ژےٚ یوٗتاہ خۄش گژھی، بہٕ والے سُہ دۄدُک نکھٕ یُس ژےٚ بہٕ چومُت چھُسس۔" دپان موج ؤژھ تہٕ درٛایہِ۔ أتی آیس پنٕنۍ فرزند آوُس، پنٕنۍ خاندارِنۍ آیس، فرمونس، "ولہ سون کر چارٕ۔" دوٚپنکھ، "پگاہ آسہِ تُہُنٛد چارٕ کرنومُت مےٚ انشاءاللہ۔" کالہٕ ترٲوٕن جاے نماز، دوٚپُن پروردگارس، "پروردگارا، یا تھاو مےٚ پننہِ خٲطرٕ، نتہٕ تھاو مےٚ عیالہٕ خٲطرٕ، یا کر مےٚ پننہِ پانہٕ خٲطرٕ، پننہِ ذاتہٕ خٲطرٕ وقف، نتہٕ دِ مےٚ عیالٕچ خدمت کرنہٕ۔" دپان صبحٲے ییٚلہِ بیدار گٔے، نہ ووٚتھ نیٚچوٕے بستر پٮ۪ٹھ تھوٚد، نہ ؤژھ کوٗرٕے بستر پٮ۪ٹھ تھوٚد۔ أتھۍ ووٚن قرآنن، "لا تلهكم أموالكم ولا أولادكم عن ذكر الله۔" ژٕ رُکاوُکھ مالن، ژےٚ چھے نہٕ فرض نمازِ سُنٛد فرصت۔ ژٕ رُکاوُکھ دُکانن، ژےٚ چھے نہٕ سحر پرنس فرصت۔ ژٕ رُکاوُکھ عیالن، ژےٚ چھے نہٕ مغرب تہٕ عشاء پرنس سُنٛد فرصت۔ لیکن رۄب دپان، اگر ہسا یہِ حالت گٔے، ژٕ رُکاوُکھ عیالن، مالن رُکاوُکھ، دُکانن، ملازمتن رُکاوُکھ خۄداے سٕنٛدِ یادٕ نِشن، دوٚپُن، تیٚلہِ چھُنہٕ ژےٚ ہیوٗ خسار تُلن وولُے دُنیاہس منٛز کانٛہہ۔ اس لیے کر پنُن پان آلائشِ دُنیا منٛز، کر پنُن پان آزاد۔ کیٛاہ کر؟ بڑِ ون، کیٛاہ کر؟ آزاد کر۔ کُس حقوقِ بندگی، آدابِ بندگی چھِ غوث پاک ہیٚچھناوان؟ اسہِ کتھ تھوٚو توحید ناو؟ لا الہ الا اللہ پوٚر زِ تہٕ امہِ پتن تمام ولین انکار کرُن، ہم نے اس کو توحید سمجھ لیا ہے۔ اسہِ ووٚن اتھ چیٖزس توحید۔ یُس دستگیر صٲبُن آو، أمِس ووٚن، یہِ ہسا گوٚو مشرک۔ یُس درگاہ تہٕ مخدوم صٲبُن گوٚو، أمِس ووٚن، یہِ ہسا گوٚو۔ لیکن آج غوث پاک کا توحید سنو، غوث پاک کُس توحید چھُ یہِ ہیٚچھناوان؟ کمہِ آیہِ چھُ یہِ ہیٚچھناوان کہِ اکھ ییٚلہِ ژےٚ زیٚیہِ کلمہٕ پوٚرُتھ، وۄنۍ کٕم عملی تقاضہٕ چھِ ژےٚ؟ اگر وۄنۍ خۄداے سُنٛد بندٕ چھُکھ، ژےٚ بندگی ہٕنٛدۍ آداب کمہِ آیہِ چھِ ورتاوٕنۍ، یہِ چھُ ہیٚچھناوان ژےٚ پیرانِ پیر شیخ سید شاہ عبدالقادر۔ وۄنۍ چھُ توحید۔ توحید چھُنہٕ یتھ چیٖزس ناو أسۍ کرو ولین انکار۔ یہ توحید نہیں ہے، یہ ابلیسی توحید ہے۔ بلکہ حقیقی توحید کُس چھُ؟ حقیقی توحید چھُ سُے کہِ یُس أسۍ اپناوو تِتھے پٲٹھۍ ییٚمہِ آیہِ ولی کاملینو اپنوو۔ یتھ علمدارن تہِ ووٚن لا الہ الا اللہ، صحیح کوٚرُم وحی کوٚرُم پنُن پان، وجود ترٲوِتھ موجود سوٚرُم، ہر مۄکھ وُچھُم پنُن پان۔ بوٗزِو کیٛاہ فرماوان غوث پاک رحمت اللہ علیہ، فرماوان اللہ اکبر، اللہ اکبر۔ دوٚپُن یوٚتامتھ لا تطمع ان تدخل فی زمرۃ الروحانیین، ژٕ نہ گژھکھ نہٕ توٚتامتھ روحٲنی نفرن منٛز شٲمِل کینٛہہ۔ سپرچوَل مین یِم چھِ، تِمن منٛز گژھکھ نہٕ ژٕ توٚتامتھ شٲمِل کینٛہہ۔ توٚتامتھ گژھکھ نہٕ ژٕ شٲمِل کینٛہہ۔ کوٚتام؟ ان تدخل فی زمرۃ الروح حتی تعادی جملتک و تباین جمیع الجوارح والاعضاء۔ یوٚتامتھ نہٕ ژٕ پنٕنۍ پان، پنٕنۍ اعضاء، پنٕنۍ جوارح یِمو خصلتو نِش پاک کرکھ۔ معنی کیٛاہ چھُ؟ یۄس یہِ أچھ چھے، یوٚتامتھ نہٕ ژٕ یہِ پاک کرکھ غلط وٕچھنہٕ نِش، توٚتام گژھکھ نہٕ روحٲنی لسٹس منٛز شٲمِل۔ ژےٚ دِژٕے زبان پروردگارن، یوٚتام نہٕ یہِ زبان ژٕ غٲبتہٕ نِش، لیکو نِش، بدکلٲمی نِش پاک کرکھ، ژٕ گژھکھ نہٕ روحٲنی لسٹس منٛز شٲمِل۔ ژےٚ دِتنَے پروردگارن کن، یوٚتام نہٕ یِم کن ژٕ پاک کرکھ غٲبت بوزنہٕ نِش، ریکارڈو نِش، ناچ نغمو نِش، ڈسکو ڈانس نِش، یِمو چیٖزو نِش، یوٚتام نہٕ ژٕ پنٕنۍ گوش پاک کرکھ۔ فرماوان غوث پاک، توٚتامَتھ تھٲیزٮ۪ن اُمید، بہٕ کیٛاہ گژھِ روحٲنی نفرن ہٕنٛدِس درجس منٛز شٲمِل۔ دوٚپُن، اگر تمام بہٕ گژھٕ صاحبِ ولایت بنُن، مےٚ منٛز گژھِ روحٲنی قوت پٲدٕ گژھٕنۍ، مےٚ منٛز گژھِ ولایتُک اثر پٲدٕ گژھُن۔ دوٚپُن، تیٚلہِ چھِنے پروردگارن یِم گوش عطا کٔرمٕتۍ، یتھ أسۍ ونان چھِ حواسِ خمسہ۔ کیٛاہ؟ حواسِ خمسہ، ظٲہری حواسِ خمسہ۔ وارٕ بوٗزِو، داتا علی ہجویری تہِ کشف المحجوبس منٛز امِچ وضاحت کران۔ دوٚپُن، ژےٚ چھِنے حواسِ خمسہ، معنی کیٛاہ گوٚو؟ اکھ، زٕ، ترٛےٚ، ژور، محسوٗس کرُن، پانٛژھ، یعنی پانٛژھ حواسِ خمسہ چھِ ظٲہری پروردگارن دِتمٕتۍ۔ دوٚپُن، ژٕ گژھکھ یِمو نِش گۄڈٕ آزاد گژھُن۔ کیٛاہ گژھُن؟ بڑِ وَن، کیٛاہ گژھُن؟ معنی کیٛاہ گوٚو؟ وٕچھنہٕ نِش گژھکھ نہٕ ژٕ آزاد، وٕچھکھ ژٕ ضروٗر، مگر آزاد معنی گوٚو ژٕ گژھکھ نہٕ غلط وٕچھُن۔ اگر ژےٚ اتھ پٮ۪ٹھ کنٹرول لوٚبُتھ، کیٛاہ؟ یۄس أنٛدرِم أچھ چھے، سۄ گژھی تیٚلہِ بیدار۔ تُہۍ نے ونٲنی سبحان اللہ، محبت سان ون سبحان اللہ۔ اگر ژےٚ یتھ أچھ پٮ۪ٹھ کنٹرول لوٚبُتھ، تیٚلہِ گژھی ژےٚ سۄ أچھ بیدار، یتھ ابو العباس مرسی فرماوان، دوٚپُن، اگر أکِس لمحس مےٚ اتھ أچھ اوس نبی سُنٛد دیٖدار چھنہٕ گژھان، بہٕ اوسُس نہٕ پنُن پانے مُسلمان سمجھان۔ ییٚلہِ ژےٚ یہِ أچھ بیدار گژھی، ییٚلہِ یہِ أچھ بیدار گژھی، تیٚلہِ فرماوان بابا داوودِ خاکی، دوٚپُن، قسم چھُم خۄداے سُنٛد، ییٚلہِ میون سُلطان اوس علمدار سُنٛد کھسان ژرار، یِمو أچھو اوسُس وٕچھان، یِمو کنو اوسُس بوزان، میون پیٖر اوس علمدارس سۭتۍ سیوٚد مُلاقات کران تہٕ کلام تہِ کران۔ یہِ چھُنہٕ یِمو أچھو سۭتۍ یِوان اَتھِ، یِم أچھ چھےٚ گٲو تہِ، یِم أچھ چھِ داندس تہِ، یِم أچھ چھےٚ کٹس تہِ، یِم أچھ چھِ جانورن تہِ۔ مگر تیٚلہِ کُس چیٖز کری ژےٚ ممتاز؟ پھر کون سی وہ کوالٹی ہے جو تمہیں حیوانوں سے ممتاز کر دے گی؟ سۄے کوالٹی گٔے یِم ظٲہری حواس چھِ، حواس خمسہ۔ ژےٚ چھُے یِمو ہٕنٛدٮ۪ن غلط اثراتو نِش پنٕنۍ حواس پاک کرٕنۍ۔ کیٛاہ کرٕنۍ؟ پاک کرٕنۍ۔ أچھ کرکھ ژٕ غلطہٕ نِش پاک، أنٛدرِم چشم گژھِ بیدار۔ کیٛاہ گژھِ؟ تُہۍ نے ونٲنی، کیٛاہ گژھِ؟ مےٚ کوٚر گۄڈٕ تہِ عرض، مےٚ چھُ یِمو موضوع وُلٹہٕ تھوٚومُت از، گوٚب موضوع۔ اتھ منٛز ہٮ۪کہٕ نہٕ بہٕ لَیہِ منٛز وعظ پٔرِتھ، یُس تۄہہِ شوق چھُ زیادٕ آسان، مگر کتھ بوٗزِو۔ یہِ وٕنکیٚنس چھےٚ خوٗنٕچ ڈونیشن چلان شاید نیٚبرٕ کنہِ۔ اگر تتھ منٛز یژھان آسہِ کانٛہہ خوٗن پنُن ڈونیٹ کرُن، سُہ کرِ تتھ منٛز انشاءاللہ الرحمن شمولیت۔ حواس خمسہ، ؤنِو کیٛاہ؟ پانٛژھ حواس۔ أچھ کر ژٕ غلطہٕ نِش پاک، أنٛدرِم چشم گژھی بینا۔ أنٛدرِم چشم گژھی۔ کن کر غلطہٕ نِش پاک، أنٛدرٕ گژھی سوزِ منصوٗر ژےٚ جٲری۔ سوزِ منصوٗر گرٛزان کن مےٚ تھایوم تہٕ گوس دیوانو۔ سُہ چھُنہٕ یِمو کنو یِوان بوزنہٕ، سُہ چھُ ییٚلہِ أنٛدرِم کن تٔمِس بیدار گژھان۔ ییٚلہِ ژٕ زبان رُکاوتھ غلطی نِش، پتہٕ چھےٚ چٲنۍ زبان سۄ زبان بنان کہِ ییٚمہِ زبانہِ منٛز کینٛہہ وُنہِ نیرنَے چھُ آسان، تہِ چھُ آسان قبوٗل کوٚرمُت ذاتِ پاکہِ حضرتِ۔ ییٚمہِ ساتَن ژےٚ اَتھٕ رُکووُتھ غلطی نِش، رِشوت رٹنہٕ نِش تہٕ بیٚکِس تکلیٖف واتنہٕ نِش، یِہوٚے اَتھٕ چھُ پتہٕ آسان سُہ اَتھٕ کہِ یہِ وۄتھِ کٔشیٖرِ منٛز یَتھ حظ پکھر پورِ علمدار سُنٛد دستِ مُبارک۔ اللہ اکبر۔ سید علی عالی بلخی سُنٛد مٲلۍ سٕنٛز ماجہِ ہٕنٛز قبر انہِ علمدار بلخہٕ پٮ۪ٹھ تہٕ ترٛایہِ پکھر پورِ کِس آنٛگنس منٛز۔ اتھ اتھس کتہِ گٔے یہِ قوت پٲدٕ؟ دٔپِو، ییٚلہِ یہِ اتھٕ رُکیٛاو غلطی نِش، غلطی نِش، بدکٲریو نِش، ییٚلہِ یہِ اتھٕ گوٚو صرف افعالِ امرِ خداین منٛز شٲمِل، پتہٕ چھُ اتھ اتھس اللہ تعالیٰ فرماوان، "فَكُنْتُ يَدَهُ الَّتِي يَبْطِشُ بِهَا"۔ پتہٕ چھُنہٕ یہِ پنُن اتھٕ روزان کینٛہہ۔ اتھٕ چھُ آسان بندٕ سُنٛد، مگر اتھ منٛز چھُ طاقت آسان پروردگار سُنٛد۔ ون بڑِ سبحان اللہ۔ گوٚو، ییٚلہِ حواسہِ خمسہ ظٲہری ژٕ تابع بناوکھ خۄداے سٕنٛدٮ۪ن احکاماتن، یِم حواسہِ خمسہ باطنی چھِ، یِتھ پٲٹھۍ ژور حواس چھِنہ ظٲہِر، کیٛاہ؟ بڑِ وَن، ژور حواس چھِ، پانٛژھ حواس چھِ ظٲہِر، یِتھے پٲٹھۍ چھِ باطنی پانٛژھ حواس۔ ییٚلہِ پانٛژن ظٲہری حواسن پٮ۪ٹھ ژٕ کنٹرول لبکھ، تیٚلے گژھنے ژےٚ باطنی پانٛژھ حواس بیدار۔ تیٚلے گژھن أنٛدرِم پانٛژھ حواس۔ ییٚلہِ ژٕ ظٲہری حواسن پٮ۪ٹھ کنٹرول لبکھ، ییٚلہِ ژٕ ظٲہری حواسن پٮ۪ٹھ ضبط کرکھ حٲصِل، تیٚلے گژھِ نہٕ ژےٚ باطنی تِم حواس پتہٕ بیدار کہِ ییٚمِس تِم پتہٕ بیدار گٔے، سُے انسان چھُ روحٲنی لسٹس منٛز شٲمِل۔ کتھ کر بڑِ، روحٲنی لسٹس منٛز شٲمِل۔ غوث پاک فرماوان رحمت اللہ علیہ، دوٚپُن، وَلہٕ بہٕ ہیٚچھناوَتھ حقوٗقِ بندگی۔ ژےٚ چھُیا طمع مےٚ گوٚژھ خۄدا رٲضۍ گژھُن؟ ژےٚ چھُیا طمع مےٚ گوٚژھ پروردگار سُنٛد وصل حٲصِل گژھُن، تقرب الی اللہ حٲصِل گژھُن؟ غوث پاک فرماوان، I will give you two point formula. If you seek the nearness of Almighty Allah, if you seek the pleasure of Almighty Allah، دوٚپُن، زٕ نۄقطہٕ کرے بہٕ بیان۔ اگر ژٕ یِمن دۄن نۄقطن پٮ۪ٹھ عمل کٔرٕتھ، ژےٚ میلی خۄدا تہِ، ژےٚ میلی خۄداے سُنٛد۔ میانہِ پیٖرٕ، کۄس کۄس کٲم چھم کرٕنۍ؟ دوٚپُن، گۄڈٕنِچ کٲم، موت آس یاد کران۔ کیٛاہ؟ موت آس۔ ییٚلہِ موت یاد کرکھ، یُس ژےٚ أنٛدرٕ کوٗڑٕ کرکٹ چھُے سمیومُت یتھ دِلس، یہِ دِل گژھی صاف۔ کمہِ سۭتۍ؟ کثرت ذکر الموت ہاذم اللذات۔ موت کہِ تذکر سۭتۍ گژھی اتھ صفٲیی۔ پتہٕ کیٛاہ کرُس؟ دوٚپُن، ذکر اللہ۔ پتہٕ ییٚلہِ ژٕ ذکرِ خۄدا کرکھ، قرآن پرکھ، تلاوت کرکھ، دوٚپُن، امِچ بٲرِش آسہِ چٲنِس دِلس گژھان، چٲنِس دِلس پھلن گُل۔ تہٕ اسہِ پٔر نماز، اسہِ پوٚر تہجد، اسہِ پٔر اوراد، اسہِ پٔرۍ باقٕے وظٲیف، اسہِ کیٛازِ نہٕ امِکۍ انوارات محسوٗس گژھان؟ اسہِ کیٛازِ نہٕ امِکۍ انوارات تہٕ برکات محسوٗس گژھان؟ تۄہہِ چھا خیال کوٚرمُت زانٛہہ؟ ییٚلہِ أسۍ چھِنہ تھل کران، تھل، کٔژ الہٕ چھِ پٮ۪وان زٔمیٖنَس دِنۍ؟ ترٛےٚ۔ کٔژ الہٕ؟ ترٛےٚ الہٕ چھِس دِوان، پتہٕ چھِ اتھ أسۍ تھل ووان۔ الہٕ چھِ أسۍ امہِ موٗجوٗب دِوان کہِ گۄڈٕ گژھِ اتھ پوٗرٕ صفٲیی، پتہٕ چھِ أسۍ اتھ بیول ووان، تتھ چھُ پتہٕ بہار یِوان۔ یوٚتام نہٕ أسۍ دِل صاف کرو، اگر أسۍ خبر کۭتیاہ تہجد تہِ پرو نا، توٚتامتھ نیرِ نہٕ اتھ بہار اسہِ۔ غوث پاک فرماوان، دوٚپُن، اوے چھُ گۄڈٕنیُک دوا ژےٚ استعمال کرُن، ژٕ کر موت یاد۔ کیٛاہ کر؟ موت کر گۄڈٕ یاد۔ ییٚلہِ ژٕ تذکرے موت کرکھ، ییٚلہِ ژٕ موتٕچ فکر کرکھ، دِلٕچ بستی گژھی ژےٚ صاف، دِلٕچ بستی گژھی صاف۔ امہِ پتہٕ ووُس ذکرِ خۄدایُک بیول۔ یُتھُے بیول ووہس، اتھ بیلِس نیرِ ژےٚ تر، اتھ نیرِ بہار۔ مگر ییٚلہِ ژٕ گۄڈٕ موت کہِ تذکر سۭتۍ یہِ دِلٕچ بستی صاف، پتہٕ ییٚلہِ ذکرِ خۄدایُک بیول ووہس، امہِ پتے میلی ژےٚ اتھ ذکرِ خۄدایس تر۔ تیٚلہِ گژھی ژےٚ نوٗر حٲصِل، رحمت حٲصِل، فیوض برکات حٲصِل۔ ییٚلہِ ژےٚ گۄڈٕ ٲسی پننہِ دِلٕچ بستی صاف۔ شمع صٲبی فقیٖرن ووٚن أتھۍ، دوٚپُن، ژٹہٕ نفسس سٲری کلو، کھٹہٕ کشف تہٕ کرامات، شاہ سپدکھ بنکھ وٲصِلو، دۄن لالن ہٮ۪متھ۔ دوٚپُن، یوٚتام نہٕ ژٕ نفسہٕ کیو آلاتو نِش پاک گژھکھ۔ بوز درسِ بندگی کیٛاہ چھُ فتوح الغیبس اندر۔ دوٚپُن، یوٚتام نہٕ ژٕ پاک کرکھ پنُن دِل یِمو آلایشِ دُنیا نِش، چون کلمہٕ پرُن اتھ تہِ نہٕ کانٛہہ فٲیدٕ، چون ذکر کرٕنۍ اتھ تہِ نہٕ کانٛہہ فٲیدٕ۔ دوٚپُن، گۄڈٕ کر دِلٕچ بستی صاف۔ کیٛاہ کر؟ دوٚپُن، ژےٚ چھُے ہُتھ منٛز تہِ پنُن دِل پھسیومُت، یتھ منٛز تہِ پنُن دِل پھسیومُت۔ پیٖرا، بہٕ کیٛاہ کرٕ؟ مےٚ کِتھ پٲٹھۍ نیرِ وۄنۍ دِلہٕ منٛز؟ دوٚپُن، بہٕ ونے اتھ فارمولا۔ دوٚپُن، ییٚلہِ کٲنٛسہِ ہٕنٛدِس مکانس نظر ترٛاوکھ، أتی ترٛٲوزِ نظر، یہِ مکان چھُنہٕ روزوُن کینٛہہ۔ یہِ مکان چھُنہٕ، امیُک محبت پھسی نہٕ ژےٚ دِلس منٛز۔ ییٚلہِ ژٕ کانٛہہ خۄش شکیٖل مستوٗرات وٕچھن، دٔپۍ زِ أمِس تہِ چھُ کُلُّ نفسٍ ذائقۃ الموت۔ یہِ بسی نہٕ ژےٚ دِلس منٛز کِہیٖنۍ۔ ییٚلہِ ژٕ کٲنٛسہِ ہُنٛد مال دولت تہٕ تجارت وٕچھکھ، أتی کٔرۍ زِ یاد کہِ یہِ چھَنہٕ دٲیمی کینٛہہ، کہِ کُلُّ من علیہا فان گژھِ۔ ییٚلہِ ژٕ پرٛٮ۪تھ کُنہِ چیٖزس فنایت چو نظرو وٕچھکھ، کہِ دولت تہِ گژھِ فنا، شہرت تہِ گژھِ فنا، سٲرٕے ملازمت تہِ گژھِ فنا، پراپرٹی تہِ گژھِ فنا۔ دوٚپُن، چٲنِس دِلس منٛز گژھن نہٕ یِمن چیٖزن ہٕنٛز جاے پٲدٕ۔ ژٕ وٕچھ پرٛٮ۪تھ کُنہِ چیٖزس فنہٕچو نظرو۔ کتھ وٕچھ، ییٚلہِ ژٕ دُنیہکیو تمام معاملاتو نِش فنا گژھکھ، فنا گژھکھ، دُنیہکیو تمام فکرو نِش آزاد گژھکھ۔ دوٚپُن، ییٚلہِ ژٕ فکرِ دُنیاہو نِش آزاد گژھکھ، تیٚلہِ کٔرۍ زِ طلب، تیٚلہِ کٔرۍ زِ توجہ، تیٚلہِ کٔرۍ زِ اُمید، تیٚلہِ تھٲیزِ ییٚمہِ چیٖزُک یقیٖن کہِ ژےٚ گژھی حٲصِل رضایہِ ذاتِ پاکِ حضرتِ، بڑِ ونُن، رضایہِ ذاتِ پاکِ حضرتِ۔ اسہِ کیٛاہ سمجھ بندگی؟ أسۍ کماوو رشوت تہٕ بیٚیہِ ونو دستگیٖر صٲبس أسۍ چھِ چٲنۍ۔ أسۍ کرو ژوٗر تہٕ بیٚیہِ ونو دستگیٖر صٲبس أسۍ چھِ چٲنۍ۔ أسۍ کماوو حرام تہٕ بیٚیہِ ونو دستگیٖر صٲبس أسۍ چھِ چٲنۍ۔ بیٚیہِ ونو أسۍ چھِ پروردگار سٕنٛدۍ بندٕ۔ بیٚیہِ ونو أسۍ چھِ توحیٖد وٲلۍ۔ بیٚیہِ ونو أسۍ چھِ خدا خدا کرن وٲلۍ۔ غوث پاک فرماوان، دوٚپُن، نادانہٕ، یوٚتام نہٕ یِمو فکرو منٛز آزاد گژھکھ، توٚتامَتھ نہ کٔرۍ زِ نہٕ توحیٖدُک دعویٰ کینٛہہ۔ فیوض یزدانیس منٛز چھُ غوث پاکن ہُنٛد واز اکھ، تمیُک کرٕ بہٕ مفہوٗمٕے یوت بیان، کیازِ وقت چھُنہٕ کینٛہہ۔ ییٚلہِ دستگیٖر صٲب ٲسۍ نا واز آسان فرماوان، لُکھ کۭتیاہ ٲسۍ آسان؟ 70-70 ساس۔ دپان اوس غوث پاک ٲسۍ جلالس منٛز تھوٚد وۄتھان ممبرِ پاک پٮ۪ٹھ، تھوٚد ٲسۍ گژھان غوث پاک ؤتھِتھ۔ دپان اوس، نادانو، اگر نہٕ مےٚ شریعتٕچ لگم آسہِ، بہٕ ونو تُہۍ کیٛاہ کٔرِتھ چھِو پننیو گرو منٛز یتھ محفلہِ منٛز یِوان۔ تُہۍ کیٛاہ کٔرِتھ چھِو گرو منٛز یِوان؟ امہِ پتہٕ اوس ونان، دوٚپُن، مجھے تم میں سے کوئی سانپ نظر آتا ہے، کانٛہہ چھُم داند باسان، کانٛہہ چھُم کھر باسان، کانٛہہ چھُم بدل کُنہِ شکلہِ منٛز نظر گژھان۔ امیُک معنی کیٛاہ گوٚو؟ کٲنٛسہِ چھُ کھر سُنٛد صفت، کانٛہہ چھُ داندٕ سٕنٛدِ وصفہٕ آسان زندگی گُزاران، کانٛہہ چھُ ہوٗنۍ سٕنٛدِ طریٖقہٕ زندگی گُزاران۔ دوٚپُن، اگر نہٕ شریعتٕچ لگم آسہِ، غوث پاک تمہیں اسی منبر میں بیان کرتا، کون کیا کر کے آتا ہے میرے دربار میں، کون کیا کر کے میرے دربار میں آتا ہے۔ اس لیے اوس غوث پاک فرماوان، دوٚپُن، امہِ برونٛہہ، ہاں، کیٛاہ؟ تُہۍ ہا کٔرِو عزرائیل ہُشیار، تُہۍ کٔرِو پنُن پان گۄڈے ہُشیار۔ شاباش، تُہۍ کٔرِو پنُن پان، بڑِ ون، تُہۍ کٔرِو پنُن پان۔ أسۍ آے نا دستگیٖر سٕنٛدِس دربارس منٛز، یِوان چھِ، یِوان ٲسۍ، مرنہٕ کِس دمس تام روزو یِوان۔ نہ، بڑِ ؤنِو انشاءاللہ۔ مگر کیٛاہ یِم تعلیٖمات چھِنا سانہِ خٲطرٕ کینٛہہ؟ ہے بڑِ ون، یِم تعلیٖمات چھِنا سانہِ خٲطرٕ؟ ٲخری کتھ کرٕ بہٕ عرض، بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ اللہ اکبر۔ گوٚو، اسہِ چھُ آلائش دُنیاہو نِش پنُن پان آزاد، ادے ہٮ۪کو أسۍ پنُن پان حقِ بندگی ہٕنٛدِس درجس اندر شٲمِل۔ بیٛاکھ کلام، چونکہ یتھ منٛز چھِ 60 واز غوث پاکن ہٕنٛدۍ۔ کۭتیاہ؟ اتھ گٔژھۍ 60 محفل آسنہِ تہٕ یہِ چھُ کرُن 40 منٹن منٛز بیان، یہِ چھُ ناممکن۔ فرماوان، قال الله أنا عند المنكسرة قلوبهم من أجلي، فعفى الله تعالى لا يكون عندك حتى تنكسر جملتك هواك وإرادتك۔ غوث پاک فرماوان، دپان خداین فرمو، کٔمۍ؟ بہٕ ہسا چھُس آسان شکست دلن منٛز۔ کتھ منٛز؟ شکست دلن منٛز۔ اگر ژےٚ بہٕ تلاش آسے کرُن، یِم دل شکست آسن، تِہنٛدٮ۪ن دلن منٛز چھُ بٔسِتھ ذاتِ پاکِ حضرتِ۔ علامن فرموو، دوٚپُن، تو بچا، بچا کے نہ رکھ اسے، تیرا آئینہ ہے وہ آئینہ، جو شکستہ ہو تو عزیز تر ہے نگاہِ آئینہ ساز میں۔ یوٚتام اگر ژےٚ بانہٕ ٲسی مٔلۍ ہیوٚن کتریو بانہٕ، اتھ چھُکھ دستک دِوان، اگر اتھ آواز درٛایہِ، شاباش، اگر اتھ آواز، فرماوان، ژٕ چھُکھ یہِ بانہٕ ہٮ۪وان، اگر نہٕ درٛایہِ، تیٚلہِ چھُکھ نہٕ یہِ بانہٕ ہٮ۪وان، تَمیُک معنی گوٚو، یہِ چھُ پھُٹمُت۔ مگر پروردگار چھُ پھُٹمٕتٮ۪ن دِلنٕے مٔلۍ ہٮ۪وان۔ یوٚتام نہٕ ژےٚ دِل پھُٹی، توٚتامَتھ ہیٚیہِ نہٕ چٲنِس دِلس پروردگار مٔلۍ کِہیٖنۍ۔ دپان غوث پاک، اگر خدا آسی ژھانٛڈُن، سُہ ژھٲنٛڈزن شکست دِلن منٛز۔ اوے آس دِل پنُن پھٕٹراوان یادِ خداس منٛز، دِلس پننِس آس چوٗرٕ کران یادِ خدایس اندر۔ تیٚلے ہیٚکی ژےٚ ربِ کائنات سٕنٛز رضا حٲصِل گٔژھِتھ، تقرب الی اللہ حٲصِل گٔژھِتھ۔ ییٚلہِ ژٕ دِل پھٕٹراوکھ پروردگار سٕنٛدِس یادس منٛز، ژٕ کرکھ پننٮ۪ن آنسوٕے فنا۔ یتھ أسۍ ونان چھِ فنا فی اللہ۔ کیٛاہ چھِس ونان؟ بڑِ ون، کیٛاہ چھِس ونان؟ ٲخری کتھ تہٕ بہٕ بیٚہمہٕ پتھر۔ کن مع اللہ عز وجل کان لا خلق ولا مع الخلق کان لا نفس، فاذا کنت مع اللہ عز وجل بلا خلق۔ فرمون، ژٕ روز تیُتھ، ژٕ روز، ژٕ آسکھ خلقن منٛز۔ کٕمن منٛز؟ مگر خلقن منٛز گژھکھ نہٕ آسُن کِہیٖنۍ۔ یہِ کیٛاہ معنی گوٚو؟ یِتھ پٲٹھۍ سرف چھُ ژلان، پٔتۍ کِنۍ کیٛاہ ترٛاوان؟ تتھ کیٛاہ ونان؟ کرٛٮ۪س شاید۔ کرٛوہ۔ کرٛوہ چھُ ترٛاوان أتی، پانہٕ آسان سرف کوٚت تام ووتمُت۔ دوٚپُن، ژٕ تہِ روز دُنیاہس منٛز تیُتھُے۔ یہِ جسم گژھِ اتٮ۪تھ آسُن، دِل گژھِ خۄدایس نِش آسُن۔ یِتھ پٲٹھۍ موج بیٚنہِ چھےٚ کلس پٮ۪ٹھ آب ساران، کتھ تہِ کران، کتھ تہِ کران، اتھ آسان پتھر دُشوے، نوٚٹ چھُنہٕ ؤسۍ پٮ۪وان کینٛہہ۔ کیٛازِ؟ أمِس چھُ توجہ اُکنُے آسان۔ دوٚپُن، یِتھے پٲٹھۍ ژٕ چھُکھ نا دُکاندار، مُلٲزِم، تٲجِر، یہِ جسم تھاو دُنیہکٮ۪ن آوریارن منٛز، مگر یِتھ پٲٹھۍ ہُمِس 100% ماجہِ توجہ چھُ نٔٹِس پٮ۪ٹھ، اَمِچ لیول مینٹین تھاونس پٮ۪ٹھ، دوٚپُن، ژٕ تہِ تھاو پنُن دِل خۄداے سٕنٛدِس یادس منٛز یِتھے پٲٹھۍ مینٹین۔ دوٚپُن، ژٕ روز دُنیاہس منٛز، مگر روح تہٕ دِل گژھی نہٕ دُنیاہس منٛز آسُن، یہِ گژھی ہر وقتہٕ آسُن خۄداوندِ کریٖم سٕنٛدِس دربارس اندر۔ یُس موضوع اوس، یہِ اوس فتوح الغیب تہٕ آدابِ بندگی۔ یِمنٕے چیٖزن ہٕنٛز چھِ اَسہِ ضروٗرت۔ أسۍ آے یِوان چھِ یِمن دربارن منٛز، مگر یِم چیٖز چھِنہٕ أسۍ زندگین منٛز اپناوان۔ اَسہِ چھِ یِمن تعلیٖماتن پٮ۪ٹھ عمل کرٕنۍ۔ اللہ تعالیٰ کٔرِن تُہنٛدِس نارس تہِ گُلزار۔